اتھ قرآن پاکس آسہِ نا سانہِ پرنہٕ سۭتۍ ہیرا پھیری گژھان؟ نہ گژھِ ہا کِنہٕ نہ؟ نہ گژھِ ہا کِنہٕ نہ؟ اسہِ ما چھُ اوکُن چونکہ احساس کِہیٖنۍ۔ احساس چھُنہٕ یہِ کینٛہہ، کیوں؟ اس لیے کہِ اَسہِ چھُنہٕ باسان نیٖڈ یہِ کینٛہہ۔ حالانکہ قرآن پاکس تہِ چھِ زیر و زبر سۭتۍ معنیس گژھان زیر و زبر۔ اور امت کو اس چیز کا تصور بھی نہیں، تصور بھی نہیں۔ تِمن کیٛاہ کرُن محرمس تہٕ تِمن کیٛاہ کرُن محرمس؟ تِکیٛازِ امتس چھنہٕ وُنہِ وۄنۍ فرصت قرآن پاک تہِ درست کرنس کینٛہہ۔ مےٚ ووٚن تۄہہِ بار بار، ییٚمہِ درسِ قرآن کہِ حوالہٕ چھِ اصل بیس اسہِ یہِ کہِ امت ہا، مےٚ تہٕ تۄہہِ گوٚژھ ذوق بڑُن۔ کیٛاہ؟ قرآن پاک پرنُک۔ کیٛاہ؟ قرآن پاک۔ معنی چھُ دوٚیِم پہلو۔ یاد تھٲیِو، گۄڈٕنِکِس پہلوَس منٛز کیٛاہ چھُ اَسہِ، یُس اَسہِ مانٛگ چھِ، یُس اَسہِ گۄڈٕنِکِس مُطالبہٕ یُس چھُ، سُہ کیٛاہ چھُ؟ قرآن پاک گوٚو درست پَرُن۔ قرآن پاک گوٚو، ہاں، ورتل القرآن ترتیلا۔ یہِ چھُ گۄڈٕنیُک لفظ۔ دوٚیِم پہلو چھُ کہِ اَمِکۍ معانی، اَمِکۍ مفاہیٖم، یِم سمجھِو تُہۍ۔ مگر امتُک وُنہِ تہِ شاید 80% امت ابھی بھی جن کا قرآن پاک درست ہی نہیں ہے۔ اور تعجب چھِ تیٚلہِ گژھان، تعجب چھِ تیٚلہِ گژھان، مذاق چھُنہٕ، ییٚلہِ نماز پرناوَن وول، ہاں، نماز، سُہ تہِ چھُ قرآن پاک غلط پران۔ غلط، غلط، بالکل غلط سلط پڑھتا ہے۔ لیکن کہیں تو جرم، نہ کہیں تو جرم۔ اس لیے ووٚن مےٚ تَوَے، قرآن پاک درست کرُن، یہِ چھُ بُنیٲدی فرض، یہِ بڑیو فرضو منٛز اکھ بوٚڑ فرض مُسلمانس خٲطرٕ۔ نماز چھَنہٕ پرمٕژ عمرِ تہِ، عمرِ، مگر قرآن پاک پوٚرُن نہٕ درست کِہیٖنۍ۔ ٹھیٖک؟ وۄنۍ ییٚلہِ یہِ عمرِ ووت، أمۍ یہِ کیٛاہ وَنیو جواب؟ تَلہٕ حظ یہِ کیٛاہ وَنہِ جواب؟ یہِ دَپہِ، ہے، سٲنۍ عمر حظ گٔمٕژ، سٲنۍ عمر حظ۔ بیٚیہِ وَنہِ یہِ آیہِ سان، چوٗنٛکہِ کٲشرِس چھِ تَگان بَڑٕ نَم پَنُن یہِ کَرُن، پانَس دِفاع کَرُن۔ سُہ چھُنہٕ وٕچھان قیٖلَس تہٕ قالَس، سُہ چھُنہٕ وٕچھان، سُہ چھُ دِل کِس حالَس وٕچھان، سُہ چھُ وٕچھان، بھائی، نہ چھُنہٕ دِل تہِ۔ یہِ یُس جُرُم چھُ، یہِ چھُ جُرُم بدتر از جُرُم، یہِ چھُ خطرناک یہِ عذر۔ یہِ عذر چھُ بدتر از خطرناک جُرُم۔ کیوں؟ اس لیے کہ أمۍ چھُ موٚت لٲگِتھ آسان توٚت بتہٕ کھیوٚمُت۔ أمۍ کیازِ ووٚن نہٕ پانس، ییٚمہِ ساتہٕ دُنیاہس منٛز آو، موجودٕ دورس منٛز واریاہ کم ٹایم گوٚو، ییٚلہِ دُنیاہس منٛز آو کُس؟ نوٚو موبایل۔ کیٛاہ آو؟ نوٚو موبایل، اینڈرایڈ پیٹرن آیہِ۔ أمۍ ہیوٚچھ نہٕ حظ؟ أمۍ ہیوٚچھ نا؟ أمۍ ووٚن نا تَمہِ دۄہ کہِ بہٕ جرس، میٛٲنۍ دۄہ حظ درٛایس؟ أمۍ کیٛازِ ووٚن نہٕ تَمہِ دۄہ میٛٲنۍ دۄہ درٛاے؟ چونکہ نہیں، یہ واقعی ایک بات ہے، چونکہ دنیا کی اس کے ہاں اہمیت ہے، تو اس نے سمجھا اس کو تو حل کرنا ضروری ہے۔ اور قرآن پاک یعنی دین کی اس کے ہاں اہمیت نہیں ہے۔ یہِ وَنہِ آیہِ سان، دَپہِ، بہٕ جرس، ہے، میٛٲنۍ دۄہ حظ درٛایس۔ میٛٲنۍ دۄہ درٛایس۔ ییٚلہِ جوان اوس، سُہ چھُ دَپان، ژےٚ چھِ پَتہٕے میون یہِ کیٛاہ چھُ، شیڈول کوٗتاہ بِزی چھُ، بہٕ کوٗتاہ بِزی چھُس۔ افسوس، یہِ آسہِ جوانَس بِچٲرِس فرصت 10 مِنٹ، 20 مِنٹ درٛاے نہٕ قرآنِ پاک خٲطرٕ، یہِ حظ چھُ اوور آل۔ بہٕ وَنہٕ یَتَتھ ییٚمہِ وساطت وَنہٕ بہٕ یہِ ساروِیَن، یہِ کہِ یَس جوانَس زِندگی ہِنٛدیو 50 ؤرِیو، یس انسانس زندگی ہٕنٛدیو 60 ؤرِیو، 70 ؤرِیو منٛز درٛاو نہٕ قرآنِ پاک درست کرنہٕ خٲطرٕ اکھ ؤری کینٛہہ، بہٕ چھُس ونان تٔمۍ سٕنٛز زندگی ہُنٛد چھنہٕ کانٛہہ حصرٕے۔ فضول اور ہیچ اس کی زندگی ہے، ناپائیدار چھِ تٔمۍ سٕنٛز زندگی۔ یس نہٕ زندگی، ہاں، سورُے کینٛہہ کوٚر تٔمۍ، قرآنِ پاک کوٚرُن نہٕ درست۔ کتھ کتھ پٮ۪ٹھ آیے؟ محرم تہٕ محرم۔ کتھ آیہِ سمجھ؟ ییٚلہِ اتھ منٛز ییٖژاہ، اور تُہۍ چھِو پٔروٕنۍ لیکھوٕنۍ، یِم پٔروٕنۍ لیکھوٕنۍ چھِ آسان، تِم چھِ یہِ زانان، تِم چھِ یہِ زانان کیٛاہ الفاظن ہٕنٛز معموٗلی ہیرا پھیری سۭتۍ کۭژاہ معٲنی ٲس گژھان بدلہٕ، ادلہٕ بدلہٕ۔ ییٚلہِ یہِ آو ذہنس منٛز، کاش اُمتِ مسلمس گوٚژھ یُن یہِ ذہنس منٛز، اتھ قرآنِ پاکس تہِ آسہِ گژھان سانہِ امہِ ہورٕ یورٕ کرنہٕ سۭتۍ تعلق پٮ۪ٹھ معٲنیس۔ نماز پران دۄہے، ذکر کران دۄہے، تسبیحات کران دۄہے، اللہ اللہ کران دۄہے، لیکن قرآن پاک نہٕ نٲظرہ وُنہِ درست۔ بیٚیہِ چھَس نہٕ فرصتٕے بِچٲرِس کینٛہہ۔ بہارس چھِ یہِ ونان ونٛدس کُن پر، ونٛدس چھِ یہِ دپان، بہٕ حظ لوٚگُس آوریر، بہٕ حظ اوسَے جوٚم توٚرمُت، بہٕ اوسَے پنجاب توٚرمُت۔ افسوس واللہ، أمِس کٲشرِس جوانس، أمِس کٲشرِس بُزرگس کیٛاہ گوٚو؟